امام خمینی رحمۃ اللہ علیہ چھِ فرماوان، اسہِ چھُ فخر تہٕ سٲنۍ کٲر چھِ تھٔز زِ سٲنۍ معصومیٖن علیہم السلام چھِ تِمن زندگی دِنہٕ والٮ۪ن دُعاہن ہٕنٛدۍ آگٕرۍ، یِمن قرآنِ صاعد چھِ ونان۔ یہِ کوٗتاہ حسرتُک مقام چھُ زِ یہِ مٲرۍ موٚنٛد کلام یُس سانیو معصومیٖنو پننِس خۄدایس سۭتۍ کوٚرمُت چھُ تہٕ پننٮ۪ن دُعاہن منٛز ہیٚچھنٲے تِمو أسۍ یہِ کلام تہٕ أسۍ تھاوو نہٕ اتھ کُن ظۄن۔ صبحُک گاش چھُ یہِ پنٕنۍ کوٗشش جٲری تھٲوِتھ کہِ یتھ ماہِ مبارک رمضانس منٛز تہِ کرِ امہِ کٮ۪ن دُعاہن کٲشُر ترجمُک سنٛز، یِتھ کٔنۍ پتھ کُن کران اوس۔ تُہۍ بٲے بنٛد تہِ ہیٚکِو باقین خٲطرٕ یِمن دُعاہن ہٕنٛز وٕچھنٕچ تہٕ بوزنٕچ سبیٖل تہٕ اتھ کارِ ثوابس منٛز اسہِ اتھٕ روٚٹ کٔرِتھ۔ صبحُک گاش۔